بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ریٚیہِ۔ بُبراے، دِوَے، شاہ زٲژ، درٛمن کوٗٹ، مِضراب، عروٗج، کاڈ، سۄنہٕ ہٲرۍ۔ سونٛتہٕ روٗد ییٚلہِ پۄتھُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ صُبحُک وق اوس، وق گوٚو وقت، تہٕ سۄنہٕ ہٲرۍ تاپہٕ زٕژَن تل ٲسۍ نیٖلۍ کاژ ہی پنہٕ ؤتھٕر نپ نپ کران۔ کُلۍ تل کہِ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زن تہِ دِوَے ٲس، دِوَے گوٚو مٲلہٕ زن اوس، وۄرُس اوس۔ اَجہِ آسہٕ بجہِ تہٕ بِسیار، بِسیار گوٚو واریاہ آسہٕ، واریاہ آسہٕ نِچہِ، بجہِ آسہٕ ویٚچھِ۔ تِم آسہٕ سفید پکھ کٔرِتھ زن تہِ کوٚت تام سٲلَس درٛامژٕ۔ تِم آسہٕ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُڈنہِ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کڑان، زن آسہٕ پننہِ آسنُک جشن مناوان۔ نِچہِ ریٚیہِ آسہٕ زن تہِ دایہِ بجن ریٚین أنٛدۍ أنٛدۍ گتہٕ گیوٗر کران۔ أتھۍ منٛز پٔچ اکھ سفید پکھ کٔرِتھ شاہ زٲد ہنا برٛونٛہہ کُن پہن تہٕ کھٔژ أکِس وۄتھوٕنِس درٛمن کوٗٹِس پٮ۪ٹھ، گاسَس پٮ۪ٹھ۔ پکھن دیُتُن مِضراب تہٕ ساز وایان کھٔژ آسمان۔ أمِس پتے بیٛاکھ تہٕ تس پتے بیٛاکھ۔ خبر کۭژ۔ خبر دایہِ ما آسان أہنٛدِس اتھ عروٗجس پٮ۪ٹھ رشک کران، مگر لنجہِ پٮ۪ٹھُک بِلہِ بِچُر اوس وۄپھ وۄپھ کٔرِتھ شِکار کرنس وولسنس آمُت۔ بچو، یہِ چھُ لیوٗکھمُت اختر محی الدیٖن صٲبن۔ ریٚیہِ چھُ اختر محی الدیٖن سُنٛد اکھ مۄخصر افسانہٕ۔ موج عنوانس تحت اختر صٲبٕنۍ مۄخصر افسانہٕ چھُو تۄہہِ سٔتمہِ جمٲژ منٛز تہِ پٔرمٕتۍ۔ مۄخصر افسانَس چھِ انگریزی پٲٹھۍ شارٹ سٹوری ونان۔ اختر محی الدیٖن صٲبن چھِ کٲشِر زبٲنۍ منٛز واریاہ افسانہٕ لیکھمٕتۍ۔ امیٖن کامل، ہری کرشن کول، تاج بیگم رینزو، ہردے کول بھارتی، بشیٖر اختر تہٕ فاروق مسعودیَس سان چھِ واریاہ افسانہٕ نگار افسانہٕ لیکھان۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ تِم گٔے 22 مئی 2001 عیسوی منٛز ییٚمہِ عالمہٕ۔ ریٚیہِ افسانُک مرکزی خیال کیٛاہ چھُ زِ اِنسانَس تہٕ باقی زُو زٲژَن پَزِ پننِس حدس منٛز روزُن۔ ریٚیہِ ہُنٛد طاقت چھُنہٕ آسمان کھسُن کینٛہہ، یامَتھ سُہ ہٮ۪وان چھُ وُڈُن، بِلہِ بِچُر چھُ یِوان تہٕ چھُس نٮ۪نٛگلاوان۔ ییٖتِس کالَس زٔمیٖنَس پٮ۪ٹھ چھِ، ٲلِس منٛز پننِس چھِ، تیٖتِس کالَس چھِ محفوٗظ روزان۔ لفظ تہٕ معنی۔ بُبراے گوٚو آبہٕ بُبرن ہٕنٛدۍ پٲٹھۍ کُنہِ چیٖزُک اکی ساتہٕ تہٕ یَسلہِ پٲٹھۍ کھسُن۔ دِوَے گوٚو مٲلہٕ، وۄرُس، وۄزرَس۔ عروٗج گوٚو ارتقا پرٛاوُن، تھوٚد کھسُن، ترقی کرٕنۍ۔ کاڈ گوٚو زیٹھراوُن، واش کٔڑِتھ وُسعت دیُن۔ درٛمن کوٗٹ گوٚو درٛمُن چھُ اکھ وُسِنۍ گاسہٕ ذات، کوٗٹ گوٚو درٛمنِس درٛامُت تھَو۔